لا يستوي أصحاب النار وأصحاب الجنة، أصحاب الجنة هم الفائزون. وۄنۍ چھِ اَمہِ پَتہٕ اَسہِ یہِ کَتھ کَرٕنۍ اِسلٲمی عقیٖدٕ کیٛازِ، کیٛاہ چھِ اِسلٲمی عقیٖدَس خصوٗصیات؟ چوٗنٛکہِ یُس زَن سون عادت چھُ، اگر اَسہِ کانٛہہ اِنسان پِرٛژھِ تُہۍ کیٛازِ مُسلمان، مےٚ چھِ پَتہ کہِ اَسہِ سارنٕے ہُنٛد اَکثر چھُ یِہوٚے جواب کہِ مےٚ اوس مول موج مُسلمان، یَتھ وَنان چھِ یِم سٹیٹ سَبجَکٹ مُسلمان یا آبٲیی اَجدٲدی مُسلمان. چوٗنٛکہِ باشعوٗر مُسلمان یا شعوٗری مُسلمان چھِنہٕ أسۍ عام پٲٹھۍ، شعوٗری مُسلمان چھِ آسان تِم یِم رِوٲٹ چھِ آسان، چوٗنٛکہِ تۄہہِ چھِ سارنٕے پَتہ تِمَن چھِ پٮ۪وان کیٛاہ کَرُن، تِمَن سٹرٛگٕل پٮ۪وان کَرُن. تُہۍ وٕچھِو پانَے تِم چھِ اَنہِ گَٹہٕ وَنٛدرٕ چھِ تِم گاش سٹیڈی کَران، پَتہٕ چھِ تِمَن بصیٖرت حٲصِل گژھان، اَمہِ پَتہٕ چھِ تِم اَتھ کُن مُنتقل گژھان. بیٛاکھ گوٚو سون، مےٚ اوس مول تہِ مُسلمان تہٕ بہٕ تہِ چھُس مُسلمان، بوٚڑ وجہ چھُ یِہوٚے. وۄنۍ وٕچھو رِوٲٹَس، ییٚلہِ کانٛہہ پِرٛژھِ تٔمِس ما چھُے جواب مےٚ اوس مول مُسلمان، تٔمِس کیٛاہ جواب چھُ دیُن؟ تٔمِس چھُ ڈِفرَنشیٹ کَرُن، وٕچھو بہٕ کیٛازِ چھُس مُسلمان. چوٗنٛکہِ اَمہِ برونٛٹھ آسہِ یہِ کُنہِ مذہبَس پٮ۪ٹھ، اگر یہِ ایتھیٖسٹ آسہِ، بے دیٖن آسہِ، یہِ دَپہِ ایتھیٖزمَس مُقابل کَم خصوٗصیات چھِ اِسلامَس، تِم گٔیو نَم، اَوَے چھُس بہٕ مُسلمان. اگر یہِ کرٛسچَن چھُ مَسان، یہِ دَپہِ کرٛسچَنِٹی مُقابل کَم شرف چھُ اِسلامَس، تِم گٔے نۄم، بہٕ چھُس اَوَے مُسلمان. سُے نَفر چھُ آسان شعوٗری مُسلمان. مگر سون مَسلہٕ چھُ، اَسہِ چھُ کھٮ۪ژَر تَیار کٔرِتھ، اَسہِ چھُنہٕ مَسلہٕ. یِہوٚے وَجہ چھُ کہِ سون حال چھُ، أسۍ چھِنہٕ اَتھ سَننہٕ خٲطرٕ تَیار. بہرحال مۄختصر کَران، اِسلٲمی اعتقادَس کَم خصوٗصیات چھِ، کیٛازِ اِسلٲمی عقیٖدٕ، کیٛاہ اِمتیازات چھِ اَتھ کہِ أسۍ اَکھ أسۍ کَرِ یہِ اِختیار یا أسۍ کَرو اَتھ پٮ۪ٹھ فخر محسوٗس؟ علماء کِرامو کیٛاہ دِتۍ اَتھ جواب؟ تِمو دیُت اَتھ گۄڈنٮ۪تھ جواب، اگر بہٕ یِمَن سٲری ٹایٹٕل پَرٕ، یِم چھِ تقریٖباً 20، پَتہٕ کَرٕ بہٕ وضاحت، اَتھ یہِ گژھِ واریاہ طویٖل، مگر مۄختصر چھُ کَرُن ضروٗری کینٛژَن مِنٹَن منٛز. سلامتُ مصدر تلقی، یعنی یُس زَن سورُس چھُ اَسہِ اَمہِ عقیٖدُک، یہِ ہسا چھُ محفوٗظ. سانہِ عقیٖدُک بیسِک سورُس کیٛاہ حظ چھُ؟ آگُر، مصدر. أسۍ کَتہِ حظ عقیٖدٕ اَنان؟ بُنیٲدی چھُنا قُرآنِ کٔریٖم اَنٛدر، بیٚیہِ سُنتہِ صحیح. قُرآنِ کٔریٖم اَکھ کِتاب، یہِ چھُ تۄہہِ غٲرَن ہُنٛد تہِ بوزٲنۍ، تِم تہِ چھِ وَنان یی، دَپان 1400 کھۄتہٕ زایہِ دٲری آسَن کُنہِ کِتابہِ گٔمٕتۍ، پَتہٕ آسہِ سۄ، یعنی وۄنۍ وَنو بِلمانا، زَبر زیرِ پیشہِ کہِ فرقہٕ وَرٲے اَمہِ اَنداز محفوٗظ، تِژھ چھِ یہِ اَکٲے کِتاب. تی چھا وَنان؟ وۄنۍ کوٗتاہ محفوٗظ چھِ یہِ کِتاب؟ اَفریٖقاہَس منٛز، یہِ ووٚن اَسہِ مدیٖنہ طیبَس منٛز اَکہِ وِزِ أکۍ اُستاد، دوٚپُن اَفریٖقاہَس منٛز ہسا آے حال حالٕے 40,000 قُرآنِ کٔریٖمٕکۍ نُسخہٕ تلف کرنہٕ، زالنہٕ. وجہ دوٚپُن وجہ چھُ یِم شخصن یِم نُسخہٕ شایع کٔرمٕتۍ ٲسۍ، تٔمۍ ٲس تَتھ اَندر کٔرمٕژ اکھ تٔمۍ سٕنٛدِ اعتبار ما آسہِ ہا سۄ رٕژ کٲم، تہٕ مگر بَنے کیٛاہ سۄ کٲم؟ رسول اکرم صلی اللہ علیہ وسلم اسمِ گرامی چھُ قُرآنِ مجیٖدَس منٛز، احمد اَکہِ لَٹہِ، محمد چھُ ژورِ لَٹہِ، یِمن پانٛژن جاین اوس اتھ سۭتۍ لیوٗکھمُت نسِ قُرآنَس صلی اللہ علیہ وسلم. ییٚلہِ تہِ ذِکِر چھُ یِوان محمد الرسول اللہ، سانہِ زبٲنۍ پٮ۪ٹھ کیاہ گژھان جٲری؟ صلی اللہ علیہ وسلم. یی گژھِ گژھُن تہِ، مگر وۄنۍ ییٚلہِ قُرآنِ کٔریٖم پَران چھِ أسۍ، پَتہٕ ییٚلہِ أسۍ آسان چھِ مَسان، أسۍ زَن آسو نٮ۪مازِ منٛز، أسۍ ییٚلہِ پَران چھِ کیٛاہ؟ محمد الرسول اللہ. تۄہہِ چھُو نہٕ وٕچھمُت خطیٖب اِمام ٹھہران پَتہٕ پَران صلی اللہ علیہ وسلم، یا لوٗکَن تہِ یِوان وَننہٕ اَتہِ حظ ٲسۍزیو پَران؟ نہ، آ زیادٕ کھۄتہٕ زیادٕ چھُ کانٛہہ اِنسان سَمجھان، مےٚ حظ چھُ دِلہٕ مٔنٛزی توتہِ یہِ جٲری گژھان، دَپوس دِلَس منٛز، دِلَس پٮ۪ٹھ چھَنہٕ حکوٗمت سٲنۍ، چلو یہِ گوٚو اَکھ مَسلہٕ. مگر وۄنۍ زَن وَنہِ ہا کانٛہہ شخص، اچھا یَپٲرۍ وٕچھِو تُہۍ، اَسلافَن ہُنٛد چھُ، بیٚیہِ یَتھ زَمانَس منٛز الحمدُاللہ سَلفی نہجہِ پٮ۪ٹھ پَکَن والٮ۪ن علماہَن ہُنٛد، کہِ ییٚلہِ تُہۍ لیکھان ٲسِو محمد رسول اللہ صلی اللہ علیہ وسلم اِسمِ گرامی، کُنہِ تہِ طٔریٖقَس پٮ۪ٹھ، کُنہِ تہِ طٔریٖقہٕ سۭتۍ چھُ میون مُراد، تُہۍ لیکھتو رسول اللہ، تُہۍ لیکھتو رحمتا للعالمیٖن،
تو لیکتو احمد مجتبا تو لیکتو محمد رسول الله سوت لیکی زوس صلی الله علیه سوت لیکی زو پور پارون چپایی پارون چپات ہوئی اچھون کون دیشا مگر لیکی زوس تی بے لیکی زوس مکمل سال ام لیکی زونه سواد کال لیکی زونه چا آس اگنو تیوتا کنجوس رسول اکرم صلی اللہ علیہ وسلم نزبار اسمس کیا علماء اما کیا چھے سمبل گا سان استعمال لکھائی مست ایسو پتا کیا علماء چھے یزن سمبل ایک شو آسان یدن سمائس کن جائی کیا تیوت یدن سان رسول اللہ صلی اللہ علیہ وسلم ہوند اسمی گرامی ایوان چھو پچھے سو شارٹ فارمی مز آسان صلی اللہ علیہ کیا علماء چھے یہ دنا پسندید کی ہنزا شکل ہو چھا نظر ہو چھا کہ اگر زی عبارت پور لیچت سیود بٹن لیچت یم ساتھ کیا جی بنے اکسو کنجوس ایم سید کوتا گسی جا نقصان جا بے نقصان یوس حوز کاؤ سرس پر درود بکار لائی چا نقصان اس لئے یو چھو منہ جس سالف اس پر پکن والن علماء لیکیو تی بے لپ لیکیو پانتی پر زیو یعنی اگر کان انسان لیکان چھو جلیخان رسول اللہ صلی اللہ علیہ وسلم نے فرمایا وما چی ونانی جلیخان مگر یوتی اتنا سواتی اتی لکن صلی اللہ دبان چی سکر زیزی ستی آدھا تکیہ زیرین شن گزرو لفظ رسول اللہ صلی اللہ علیہ وسلم اس لئے یہ چھو معامل زنبکات اصلا عرض حسوس کران یہ درود اگر آت قرآن کریم اسمز لیکن آیو تین جس اسم گرامی اسنش بظاہر کیا ہوس مگر چونکہ یہ کیا گچھا کتاب اللہ اسمزن مداخلت اوائی کی نتنا حکم دین کی چجی ساس قرآن کریم نسخہ آئی تلف کر ضائع کر وانی کتی انی قوم یس محفوظ کتاب یا من سو اعتقاد کر اوائی چھ اسلامی عقید چھ گرنی چھ خصوصیت عربی اسمت وان با سلامت و مصدر تلقی یعنی زن سور شسون یہ ساری خود زیادہ سیکیور تو محفوظ دویم خصوصیت سات علماء بیان کر سکرک بیان انہا تقوم علی تسلیم للہ و لرسولہ صلی اللہ علیہ وسلم یہ اعتقاد جو تسلیم اس پر مشتمل یعنی یہ اعتقاد جو اجتہادی عبادات من سے تم تی مسائل ایسی ماں یہ من مز اجتہاد ہوگا داخل چھو آسان عبادات مز اجتہاد دو اچھتے بوزن فلان آلی من حض چھو کرمت اجتہاد مگر یہ اعتقاد اچکات چھو وطان یہ چھن زیت میں خطر تراؤنا آمود یہ چھن جلیل القدر آلی من بیٹھ تراؤنا آمود تی من چھو صرف ون آمود تو ویسنائیو اسلامی اعتقاد چھو تسلیم اس پر سب مشن اس پر مشتمل اتنا سن چھو کیا آو اللہ تعالیٰ سن طرف بے رسول اکرم صلی اللہ علیہ وسلم وہ شاید دویم خصوصیت گو یہ شن لکن جن اجتہاداتن بیٹھ باق باز ایمک مطلب گو مختلف مذاہب ہے کن تمتی اسید یمن مز اعتقاد لکن زن رائن بیٹھ یا تین جن پادرین ہن جن اجتہادن بیٹھ راونا ایسے آمد پد کرن تم اجتہاد یہ چھا مانن کن چھن مانن یہ چھا آز مانن یہ چھا پگاہ مانن یہ کار چھو چھٹی کرن یہ کار چھو ترمیم کرن یہ استی من یل سون اعتقاد چھو تسلیم اس پیٹن مشتمل سری تسلیم کام کاس اللہ تعالی بی تم سنجس رسول صلی اللہ علیہ وسلم تریم خصوصیت کرک بیان سکرک بیان اتصال و سند بر رسول صلی اللہ علیہ وسلم یعنی یہ سا چھو مسند آسان یہ چھو یوں ہی دلیل فلان مونت یو بنیو سون اعتقاد فلان مونت یو بنیو اڈیو چھ کین اعتقاد یتت سنجو مسلمانس پانس سننی ضرورت تم عقائد چھ یت امت اس مز کھڑا کرنا آمت اگر کانس پرسیو یہ کیا دبی از وچ فلان بزرگن خواب دین اسلام چھ سو یتی چھن لوکن ہند خواب عبادتن مز حجت اعتقاد چھن یت اندر یوس اعتقاد گوڑ چھ اسہ عبادات الحمدللہ مسائل تیم یمن سند واتان کوت در دربار محمد الرسول اللہ صلی اللہ علیہ وسلم ونیل اس اعتقاد چ کات کرو یمچ سند چھ تھد پیمانس پیٹھ ناسا توے چھ عقائدن ہند مسائل اکثر متواتر آسا اکثر الا یہ کہ بسا اوقات ہے کن تم تواتر خود کم روایات تیسید مگر الحمدللہ امزن صحیح چھے